ہاں بیٹا، اَمہِ پَتہٕ کَرٕ بہٕ تۄہہِ سۭتۍ بیٹا کوسچن وۄنۍ، یعنی وۄنۍ نِمون أسۍ بیٹا ایٚگزرسایز۔ اَمہِ برونٛہہ کوٚر مےٚ بیٹا تۄہہِ سۭتۍ ڈِسکس، یعنی اگر تُہۍ وٕچھِو اِنٹرٛوڈکشن پارٹس منٛز کوٚر مےٚ بیٹا تۄہہِ سۭتۍ ڈِسکس، یعنی بیٹا سالِڈ معنی کیٛاہ گوٚو، یا یَتھ مےٚ ووٚن بیٹا تھرٛی ڈایمٮ۪نشنل فِگر۔ ییٚمہِ چہِ مےٚ بیٹا ایٚگزامپل تہِ دِژ، یَتھ منٛز أسۍ بیٹا زٕ چیٖز پٔرۍ، یعنی اَکھ پوٚر کیوٗبایڈ، بیٚیہِ پوٚر بیٹا اَسہِ دوٚیِم چیٖز کیوٗب۔ ہاں بیٹا، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، یعنی یِم تہِ یِمن دۄن سالڈن ہٕنٛز یعنی فارمُلا چھِ، یعنی بیٹا یِمن ہُنٛد وولیوٗم، یِمن ہُنٛد لیٹرل سرفیس ایریا یا یِمن ہُنٛد ٹوٹل سرفیس ایریا کِتھ پٲٹھۍ چھِ أسۍ بیٹا ڈِٹرمایِن کران، سۄ کتھ کٔر مےٚ بیٹا تۄہہِ سۭتۍ ڈِسکس۔ ہاں بیٹا، اگر تُہۍ ییٚتٮ۪ن نِیوُن کیوٗبایڈ، مےٚ ووٚن تۄہہِ اَمیُک یُس زَن بیٹا سرفیس ایریا چھُ، سرفیس ایریا معنی کیٛاہ گوٚو بیٹا؟ مےٚ ووٚن تۄہہِ تَمہِ ساتہٕ تہِ، یعنی یِم تہِ اَتھ یِم شےٚ فیسز چھِ آسان بیٹا، یعنی یِمن ہُنٛد ایریا کِتھ پٲٹھۍ کرو أسۍ بیٹا ڈِٹرمایِن۔ یعنی بیٹا یِم زَن اَمچہِ یِم شےٚ فیسز چھِ، یعنی بیٹا مےٚ ووٚن تۄہہِ تَمہِ ساتہٕ تہِ، ؤنۍ مےٚ تۄہہِ ایٚگزامپل، یہِ ڈسٹر یُس زَن نیوٗ مےٚ، یعنی that is in the shape of cuboid۔ پَتہٕ ووٚن مےٚ بیٹا تۄہہِ سرفیس ایریا گوٚو یِمن سرفیسن ہُنٛد ایریا، یعنی مےٚ ووٚن تۄہہِ بیٹا that is equal to 2 into LB plus BH plus HL۔ Keep in mind۔ پَتہٕ ووٚنُم بیٹا یُس زَن اَمیُک لیٹرل سرفیس ایریا چھُ، لیٹرل سرفیس ایریا یُس زَن چھُ بیٹا، یعنی بیٹا یُس زَن لیٹرل سرفیس ایریا چھُ، that is equal to 2 into، ہاں بیٹا، یعنی مےٚ ووٚن تۄہہِ تَمہِ ساتہٕ یہِ تہِ، یعنی یُس زَن آسان چھُ بیٹا lateral surface area of cuboid چھُ آسان، یعنی بیٹا سُہ کَتھ چھُ آسان برابر؟ مےٚ ووٚن تۄہہِ تَمہِ ساتہٕ تہِ، یعنی یُس زَن لیٹرل سرفیس ایریا چھُ آسان اَمہِ کیوٗبایڈُک۔ پَتہٕ وَنیو مےٚ گۄڈٕ تۄہہِ بیٹا یہِ سَمجھُن کہِ لیٹرل سرفیس ایریا معنی کیٛاہ گوٚو۔ یعنی یہِ لیٹرل سرفیس ایریا وَنیو مےٚ تَمہِ ساتہٕ بیٹا، یعنی ٹاپ تہٕ باٹم ورٲے، یہِ ہسا چھُ آسان برابر 2 اِنٹُو L plus B into کیٛاہ گوٚو بیٹا؟ اِنٹُو ہسا گوٚو H۔ یِتھَے پٲٹھۍ وَنیو مےٚ بیٹا یُس زَن اَمیُک وولیوٗم چھُ، that is equal to L into B into H۔ پَتہٕ وَنیو مےٚ بیٹا تۄہہِ بیٛاکھ کَتھ تہِ، یعنی ییٚمہِ ساتہٕ تُہۍ ییٚمیُک سرفیس ایریا نیٖوُن، سُہ ہسا چھُ آسان برابر 6 اِنٹُو سایڈ سُکیر۔ ہاں بیٹا، یا وَنو 6 اِنٹُو ایج سُکیر، شٮ۪نوٕنی فیسَن ہُنٛد ایریا۔ تِکیٛازِ یُس زَن کیوٗبایڈ چھُ آسان، اَمچہِ فیسز چھِ آسان ریکٹینگلہِ شکلہِ منٛز، مگر کیوٗب یُس زَن چھُ آسان، اَمچہِ فیسز چھِ بیٹا آسان سُکیر چہِ شکلہِ منٛز۔ اگر تۄہہِ بیٹا وُنہِ تہِ چھُ اِنٹرٛوڈکشن پارٹ وٕچھنٕے، گۄڈٕ وٕچھِو تُہۍ یِمو کوسچنو برونٛہہ وٕچھِو گۄڈٕ تُہۍ بیٹا، یعنی یِمن ہُنٛد اِنٹرٛوڈکشن وٕچھِو۔ یوٗت کال تۄہہِ اِنٹرٛوڈکشن بیٹا کلیئر گژھِ، تیوٗت کال ہیٚکِو نہٕ تُہۍ بیٹا کوسچن یعنی کٔرِتھ کینٛہہ۔ یِتھَے پٲٹھۍ یُس زَن لیٹرل سرفیس ایریا چھُ آسان، یعنی ٹاپ تہٕ باٹم ورٲے یِمن ژورن فیسن ہُنٛد area, that is equal to 4 into side square، یا ؤنِو بیٹا 4 اِنٹُو ایج سُکیر۔ ایج معنی گٔے بیٹا AK یۄس زَن یہِ چھِ، that is known as edge، یعنی بیٹا یُس زَن AK چھُ، that is known as edge۔ تہٕ وولیوٗم کَتھ ؤنِو مےٚ بیٹا برابر؟ یہِ ہسا چھُ آسان برابر ایج کیوٗب، یا وَنو بیٹا سایڈ کیوٗب، یعنی یُس زَن ایج چھُ بیٹا، یہِ کوٗتاہ چھُ اَمیُک کیوٗب؟ سُہ ہسا گوٚو بیٹا کیٛاہ؟ یعنی سُہ ہسا گوٚو اَمیُک وولیوٗم۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم بیٹا؟ اَمہِ پَتہٕ نِمَن بہٕ بیٹا کوسچن نمبر 1۔ ہاں بیٹا، کوسچن نمبر 1 کَرٕ بہٕ تۄہہِ سۭتۍ ڈِسکس۔ کوسچن نمبر 1 کیٛاہ چھُ بیٹا وَنان؟ A plastic box 1.5 meter long، یعنی بیٹا ییٚتٮ۪ن بَنٲو مےٚ اَکھ رف فِگر تہِ، یعنی یۄس زَن اَمِچ لینگتھ چھِ، that is 1.5 meter، یعنی یۄس زَن بیٹا لینگتھ چھِ، that is 1.5 meter، 1.25 meter wide، یعنی یۄس زَن بیٹا اَمِچ وِڈتھ چھِ، ہاں، یعنی برٛیڈتھ یۄس زَن چھِ، that is 1.25 meter۔ تہٕ یۄس زَن بیٹا اَمِچ ہایٹ چھِ، ڈیپتھ معنی، یعنی یۄس زَن بیٹا اَمِچ ڈیپتھ چھِ، یا وَنو بیٹا اَتھ ہایٹ یۄس زَن چھِ، that is 0.65، it is not 0.6، یہِ ہسا چھُ بیٹا ییٚتٮ۪ن 0.65 سینٹیمیٖٹر۔ یہِ کیٛاہ چھُ بیٹا وَنان؟ یہِ چھُ کران کوسچن، فاینڈ یا determine the area of the sheet required for making the box۔ ہاں بیٹا، ییٚتٮ۪ن یعنی بیٹا کنسپٹ کٔرِو تُہۍ کلیئر ییٚتٮ۪ن۔ سمپل کوسچن چھُ بیٹا، مگر ییٚتٮ۪ن چھُ تۄہہِ بیٹا کنسپٹ کلیئر کرُن۔ گۄڈٕنیُکُے چیٖز کیٛاہ کرٕ بہٕ کٲم؟ بہٕ وٕچھٕ گۄڈٕ بیٹا ییٚتٮ۪ن L کۭژاہ چھِ۔ L معنی گٔے بیٹا لینگتھ، یعنی اگر گۄڈٕ وٕچھو ییٚتٮ۪ن ہِیر، یعنی بیٹا یۄس زَن لینگتھ چھِ، لینگتھ چھِ بیٹا 1.5 میٖٹر۔ یۄس زَن بیٹا برٛیڈتھ چھِ، برٛیڈتھ کۭژاہ چھِ؟ سۄ ہسا چھِ 1.25 میٖٹر۔ ہاں بیٹا، یۄس زَن تھِکنیس چھِ، تھِکنیس معنی بیٹا، یعنی بیٹا یۄس زَن اَمِچ کیٛاہ چھِ، یعنی بیٹا ہایٹ یۄس زَن چھِ، سۄ کیٛاہ چھِ؟ سۄ ہسا چھِ 0.65 centimetre. Keep in mind. گۄڈٕنیُکُے چیٖز کیٛاہ چھُ تۄہہِ کرُن؟ گۄڈٕنیُکُے چیٖز چھُ تۄہہِ بیٹا ییٚتٮ۪ن تھاوُن دھیان، یعنی یُس زن یہِ یوٗنِٹ چھُ، یہِ چھا سیم؟ نوٚم زٕ چھِ بیٹا میٖٹرن منٛز، یہِ چھُ سینٹیمیٹرن منٛز۔ یعنی یہِ کتھ چھِ تۄہہِ بیٹا گۄڈٕ یاد تھاوٕنۍ۔ یعنی اتٮ۪ن اگر تُہۍ بیٹا وٕچھِو، اتٮ۪ن کیٛاہ تھٲیِو تُہۍ دھیان؟ اتٮ۪ن چھُ تۄہہِ بیٹا گۄڈٕ دھیان تھاوُن کہِ یُس زن یہِ، یعنی بیٹا یُس زن یہِ امِچ ہایٹ چھِ، یہِ چھَنہٕ بیٹا ییٚتٮ۪ن 0.65 کینٛہہ، سوری، یہِ چھِ بیٹا ییٚتٮ۪ن 65 سینٹیمیٹر، سوری، سوری، یعنی یہِ چھِ بیٹا ییٚتٮ۪ن 65 سینٹیمیٹر۔ ہاں، یعنی بیٹا یۄس زن امِچ کیٛاہ چھِ؟ ہایٹ چھِ، یعنی یۄس زن ڈیپتھ چھِ، سۄ چھِ بیٹا 65 سینٹیمیٹر۔ ہاں بیٹا، یعنی تۄہہِ چھِ گۄڈٕ کتھ تھاوٕنۍ یاد، یوٗنِٹ چھےٚ سیم۔ نوٚمن دۄن چھُ بیٹا یِوان یوٗنِٹ میٖٹرن منٛز۔ مگر اگر تُہۍ بیٹا وٕچھِو ہایٹ اتٮ۪ن، ہایٹ کمن منٛز چھِ یِوان بیٹا؟ سۄ ہسا چھِ سینٹیمیٹرن منٛز۔ گوٚو أسۍ کیٛاہ کرو گۄڈٕ کٲم؟ أسۍ ہسا کرو گۄڈٕ کٲم بیٹا، أسۍ بناوون یہِ ہایٹ یۄس زن چھِ، یہِ تہِ کرون أسۍ کنوٲرٹ میٖٹرن منٛز۔ یپ گۄڈٕ تھٲیِو بیٛاکھ کتھ یاد، یُس زن 1 میٖٹر چھُ آسان بیٹا، یہِ چھُ آسان برابر 100 سینٹیمیٹر۔ یعنی مطلب چھُ میٖٹرٕے چھُ بوٚڑ، ہاں، سینٹیمیٹر چھُ لۄکُٹ۔ ییٚتٮ۪ن تر تۄہہِ بہٕ کتھ فکرِ، یہِ یوٗنِٹ کِتھ پٲٹھۍ چھِ أسۍ بیٹا کنوٲرٹ کران۔ اگر بیٹا تۄہہِ بوٚڑ یوٗنِٹ آسہِ کرُن چینج لۄکٹِس یوٗنِٹس منٛز، مثال کے طور پر تۄہہِ چھُ ونُن 2 میٖٹر کتھ آسہِ برابر، تیٚلہِ کٔرِو 2 اِنٹُو 100۔ یہِ کیٛاہ بنیو؟ یعنی سینٹیمیٹر منٛز چھُ یہِ کنوٲرٹ کرُن، یہِ بنیو تیٚلہِ 200 سینٹیمیٹر۔ مطلب چھُ ییٚلہِ بوٚڑ یوٗنِٹ چھُ کنوٲرٹ کرُن لۄکٹِس منٛز، تیٚلہِ کرو اِنٹُو۔ مگر بیٹا ییٚمہِ ساتہٕ زن تۄہہِ لۄکُٹ یوٗنِٹ آسہِ کنوٲرٹ کرُن بٔڑِس یوٗنِٹس منٛز، تیٚلہِ کرو ڈِوایڈ۔ فار ایگزامپل، اگر بہٕ نِمن 2 سینٹیمیٹر، یہِ چھُ مےٚ بیٹا کنوٲرٹ کرُن میٖٹرن منٛز، تیٚلہِ کرٕ بہٕ امہِ ساتہٕ کرٕ بہٕ ڈِوایڈ، مگر ڈِوایڈ کمہِ سۭتۍ کرٕ بہٕ؟ 100 سۭتۍ۔ یہِ کیٛاہ بنیو؟ یہِ بنیو میٖٹر۔ یعنی ڈیسمل کٔژو پتہٕ یہِ سُہ یہِ بیٹا دۄیو پتہٕ۔ کیٛازِ؟ ییٚمہِ ساتہٕ تہِ، یعنی ییٚتٮ۪ن چھُ بیٹا 100، یتھ منٛز چھُ بیٹا سمپل مےٚ یعنی یہِ ڈیسمل تھاوُن، یعنی ییٖتیٛاہ زیٖرو اتھ سۭتۍ چھِ تیٖتیٛاہ پتہٕ تھاوٕ بہٕ ڈیسمل، اکھ تہٕ زٕ، یعنی 2، بیٚیہِ ییٚتٮ۪ن بیٹا 0.0، یعنی یہِ ہسا گوٚو 0.02 میٖٹر۔ ہاں بیٹا، یعنی مسلہٕ چھُ، ییٚمہِ ساتہٕ تۄہہِ بوٚڑ یوٗنِٹ چھُ کرُن کنوٲرٹ، تیٚلہِ گوٚو اِنٹُو کرُن، مگر ییٚمہِ ساتہٕ لۄکُٹ یوٗنِٹ چھُ بیٹا تۄہہِ کنوٲرٹ کرُن، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ سا کرو ڈِوایڈ۔ ہاں بیٹا، ییٚتٮ۪ن چھُ گۄڈٕ یہِ کتھ تۄہہِ یاد تھاوٕنۍ۔ گوٚو مےٚ کیٛاہ چھِ کرٕنۍ کٲم؟ مےٚ ہسا چھِ یہِ ہایٹ یۄس زن چھِ، it is in centimetres، بہٕ کرن یہِ کنوٲرٹ میٖٹرن منٛز۔ بہٕ کِتھ پٲٹھۍ کرن یہِ کنوٲرٹ میٖٹرن منٛز؟ بہٕ ہسا کرٕ بیٹا ڈِوایڈ، مگر مےٚ ووٚن تۄہہِ امہِ برونٛہٕے، گۄڈٕ تھٲیِو یاد، 1 میٖٹر چھُ بیٹا 100 سینٹیمیٹر۔ یہِ کرن بہٕ وۄنۍ کنوٲرٹ میٖٹرن منٛز، بہٕ کرٕ تیٚلہِ ڈِوایڈ باے کیٛاہ بیٹا؟ 100۔ یعنی ییٚمہِ ساتہٕ بہٕ ڈِوایڈ باے 100 بیٹا کرٕ، یہِ کوٗتاہ بنہِ؟ یہِ ہسا بنہِ میٖٹرن منٛز۔ سُہ کوٗتاہ یی؟ ڈیسمل یی دۄیو پتہٕ 1 تہٕ 2، یعنی بیٹا 56.0، یہِ بنیو میٖٹر۔ یعنی یۄس زن بیٹا یہِ ہایٹ چھِ، یہِ کۭژاہ چھِ؟ یہِ ہسا چھِ 0.65 میٖٹر۔ یعنی گۄڈٕ کیٛاہ کر أسۍ کٲم؟ گۄڈٕ ترٛاوو کوسچنس کُن نظر، یِم یوٗنِٹ چھا سیم؟ اگر نہٕ یوٗنِٹ ٲسۍ سیم کینٛہہ، تیٚلہِ بناوو یوٗنِٹ سیم۔ اگر لۄکُٹ آسہِ کرُن بٔڑِس یوٗنِٹس منٛز چینج، کنوٲرٹ کرُن، تیٚلہِ کرو ڈِوایڈ۔ اگر بوٚڑ آسہِ کنوٲرٹ کرُن، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ کرو اِنٹُو۔ ہاں بیٹا، تٔر تۄہہِ اوٚتام کتھ فکرِ؟ یُس زن یہِ پلاسٹک باکس چھُ بیٹا، یہِ تہِ چھُ تۄہہِ پَیی، باکس چھُ آسان in the shape of cuboid۔ چلو بیٹا، یہِ ہسا نیوٗ مےٚ باکس، یعنی یہِ کتھ شیپ منٛز چھُ؟ یہِ ہسا چھُ کیوبایڈ چہِ شیپ منٛز۔ امہِ پتہٕ سمجھاو تۄہہِ بہٕ بیٹا گۄڈٕ بیٛاکھ کتھ۔ یہِ چھُ دپان، کران مےٚ question, determine the area of the sheet required for making the box۔ چلو بیٹا، بہٕ ہسا گوٚوُس کٲنٛسہِ نِش، مےٚ دوٚپُس، مےٚ دِ سا ییٚمہِ آیہِ ژٕ باکس اکھ بنٲیِتھ، مگر یُس زن یہِ باکس چھُ بیٹا، یُس زن امیُک ٹاپ چھُ، یہِ چھُ اوپُن، یعنی یتھ لگہِ نہٕ مےٚ، یتھ ٹاپس لگہِ نہٕ مےٚ بیٹا شیٖٹ کینٛہہ۔ کیٖپ اِن مایِنٛڈ، یعنی مےٚ کیٛاہ کرِ ییٚتٮ۪ن کٲم؟ مےٚ چھُ دپان، ژٕ وَن، اتہِ بچے تیٚلہِ بیٹا کٔژ فیسز؟ یعنی تۄہہِ چھِ پَے، اتھ چھِ آسان شےٚ فیسز۔ شیٚیو منٛز تُلِو بیٹا تُہۍ اکھ گۄڈے تھوٚد، تتہِ بچے پانٛژھ فیسز۔ یعنی پانٛژن فیسن ہُنٛد، یِمن پانٛژن فیسن یُس زن امہِ شیٖٹُک ایریا چھُ، یہِ چھُ تۄہہِ بیٹا ڈِٹرمایِن کرُن۔ وۄنۍ دٔپِو تُہۍ، سر، ژٕ کِتھ پٲٹھۍ کرکھ یہِ ڈِٹرمایِن؟ سر، پانٛژن فیسن ہٕنٛدِ خٲطرٕ نَے چھَنہٕ فارمُلے۔ بہٕ کیٛاہ کرٕ بیٹا ییٚتٮ۪ن کٲم؟ بہٕ کڑٕ گۄڈٕ ژورن ہُنٛد۔ یعنی ییٚمہِ ساتہٕ بہٕ ژور فیسن ہُنٛد کڑٕ، پلس کرس اکے ییٚمہِ باٹمُک۔ یہِ باٹم کتھ شکلہِ منٛز چھُ؟ یہِ چھُ ریکٹینگل۔ مےٚ چھُ تۄہہِ ووٚنمُت، یُس زن کیوبایڈ چھُ آسان، امِچ پرٛٮ۪تھ کانٛہہ فیس چھِ آسان بیٹا کتھ شکلہِ منٛز؟ یعنی ریکٹینگلٕچ شکلہِ منٛز۔ سر، امیُک ایریا کِتھ پٲٹھۍ کرو determine? That is equal to length into breadth۔ یعنی ییٚتٮ۪ن کیٛاہ کٔرِو تُہۍ بیٹا گۄڈٕ کٲم؟ بہٕ ہسا کرٕ بیٹا ییٚتٮ۪ن کٲم، یعنی اتٮ۪ن کِتھ پٲٹھۍ کرٕ بہٕ یہِ؟ بہٕ ہسا کرٕ بیٹا ییٚتٮ۪ن کٲم، بہٕ ہسا گۄڈٕ کڑٕ امیُک گۄڈٕ کیٛاہ؟ یعنی لیٹرل سرفیس ایریا۔ یہِ لیٹرل سرفیس ایریا کرٕ بہٕ ییٚتٮ۪ن گۄڈٕ۔ Lateral surface area, lateral surface area معنی کیٛاہ گوٚو بیٹا؟ لیٹرل سرفیس ایریا معنی گوٚو بیٹا کہِ بہٕ ہسا کڑٕ اتٮ۪ن ژورن فیسن ہُنٛد۔ سر، اتے یِمے شےٚ فیسز چھِ، مگر یُس زن بیٹا شیٖٹ چھُ، شیٖٹ چھُنہٕ مےٚ ٹاپس لاگُن کینٛہہ، یہِ چھُ اتٮ۪ن open. It is open on the top. یہِ چھُ کوسچنسٕے منٛز بیٹا تۄہہِ گِوٕن۔ یعنی بیٹا مےٚ کیٛاہ ووٚن تۄہہِ؟ أسۍ سا کڑو گۄڈٕ ژورن فیسن ہُنٛد ایریا۔ ژورن فیسن ہُنٛد ایریا کڑٕ بہٕ۔ سُہ کیٛاہ گوٚو؟ Lateral surface. یہِ گوٚو نا بیٹا ادر وٲرڈز ژورن فیسن ہُنٛد ایریا؟ کیٛازِ مےٚ ووٚن تۄہہِ لیٹرل سرفیس ایریا گوٚو ٹاپ تہٕ باٹمہٕ ورٲے، تِم بنے بیٹا ژور، یعنی سُہ گوٚو برابر 2 into L plus B into کیٛاہ یی بیٹا؟ اِنٹُو ہسا یی H۔ یعنی 2 into L plus B into کیٛاہ یی بیٹا؟ اِنٹُو ہسا یی H۔ ہاں بیٹا، ییٚتٮ۪ن کیٛاہ کٔرِو تُہۍ کٲم؟ 2 تھاوَن بہٕ بیٹا یِتھَے پٲٹھۍ، یعنی 2 تھوٚو مےٚ یِتھَے پٲٹھۍ، L یَس دِمو ویلیو، L کوٗتاہ چھُ بیٹا؟ 1.5 پلس یہِ برٛیڈٕتھ کۭژاہ چھِ بیٹا، یعنی یہِ برٛیڈٕتھ، یہِ وِڈٕتھ کۭژاہ چھِ بیٹا؟ 1.25 اِنٹُو ہایٹ، سۄ کۭژاہ چھِ بیٹا؟ 0.65۔ Keep in mind. یعنی یہِ ہسا کوٚڑ مےٚ گۄڈٕ ژورن، یعنی ژورن فیسن ہُنٛد ایریا کوٚڑ مےٚ۔ کیٛازِ؟ یہِ چھُ دَپان ژٕ کَڑ سا یُس زَن یہِ شیٖٹ، یعنی یُس زَن یہِ بۄکُس چھُ مےٚ بَناوُن، ژٕ وَن سا مےٚ اَتھ یُس زَن اَتھ یہِ شیٖٹ لَگہِ، تَتھ کوٗتاہ ہسا آسہِ ایریا۔ یعنی بہٕ کیٛاہ کَرٕ گۄڈٕ بیٹا کٲم؟ بہٕ ہسا کَڑٕ گۄڈٕ ژورن فیسن ہُنٛد ایریا۔ ژورن فیسن ہُنٛد ایریا ییٚمہِ ساتہٕ بہٕ کَرٕ، یعنی گۄڈٕ وٕچھٕ بہٕ ژورن فیسن یہِ کوٗتاہ شیٖٹ لَگہِ اَتھ، یعنی تَمیُک ایریا کوٗتاہ آسہِ۔ حالانکہِ تُہۍ کٔرِو کوسچن، سر اَتھ منٛز ہے شےٚ فیسز چھِ، مگر مےٚ ووٚن تۄہہِ بیٹا، یُس زَن ٹاپ چھُ، ٹاپ چھُ اوپُن، یعنی یہِ فیس تُلہٕ بہٕ تھوٚد، تَتہِ بَچے بیٹا پانٛژھ۔ گۄڈٕ کَڑٕ بہٕ ژورَن ہُنٛد، پَتہٕ کَڑَس باٹمُک۔ باٹم کَتھ شکلہِ منٛز چھُ؟ ریکٹینگلٕچ شکلہِ منٛز۔ تَمیُک ایریا کِتھ پٲٹھۍ کَڑو؟ Length into breadth, length into breadth. یہِ کَرَن بہٕ بیٹا ییٚتٮ۪ن سِمپلِفاے۔ سِمپلِفاے کِتھ پٲٹھۍ کَرَن بہٕ یہِ بیٹا؟ یعنی ییٚمہِ ساتہٕ تُہۍ یہِ بیٹا سِمپلِفاے کٔرِو، سِمپلِفاے کٔرِتھ کوٗتاہ نیرِ یہِ؟ یہِ کوٗتاہ نیرِ بیٹا سِمپلِفاے کٔرِتھ؟ ییٚمہِ ساتہٕ تُہۍ بیٹا سِمپلِفاے کٔرِو، یعنی نۄمن دۄن کٔرِو بیٹا ایڈ، اِنٹُو کٔرِوس 2، اِنٹُو کٔرِو 0.65، سُہ کوٗتاہ بَنہِ؟ یعنی سِمپلِفاے کٔرِتھ کوٗتاہ بَنہِ بیٹا؟ یہِ ہسا بَنیو، یعنی 3.575، 575۔ چوٗنٛکہِ بیٹا یہِ چھُ ایریا، اَتٮ۪ن یی میٖٹر سُکیر۔ یہِ کَتھ چھِ تۄہہِ بیٹا گۄڈٕ یاد تھاوٕنۍ۔ یعنی یہِ تھوٚو تۄہہِ بیٹا گۄڈٕنِچ کَتھ یاد کہِ ژورَن فیسَن ہُنٛد، یعنی ژورَن فیسَن ہُنٛد ایریا، ژورَن فیسَن ہُنٛد بیٹا ایریا۔ یعنی ییٚتٮ۪ن کیٛاہ کٔرِو تُہۍ کٲم؟ اگر یہِ مانن بہٕ بیٹا بۄکُس، ہاں، یہِ چھُ گۄڈَے یَتھ، یعنی یہِ چھُ اوپُن، یَتھ چھُنہٕ مےٚ شیٖٹ لاگُن کینٛہہ۔ تَتہِ بَچے بیٹا پانٛژھ فیسز۔ گۄڈٕ کیٛاہ کٔر مےٚ کٲم؟ گۄڈٕ کوٚڑ مےٚ ژورَن فیسَن ہُنٛد، یعنی بیٹا، گۄڈٕ کیٛاہ کٔر مےٚ کٲم؟ گۄڈٕ سا کوٚڑ مےٚ بیٹا ژورَن فیسَن ہُنٛد، یعنی ییٚمہِ فیسہِ ہُنٛد، ییٚمہِ فیسہِ ہُنٛد، ییٚمہِ فیسہِ ہُنٛد تہٕ ییٚمہِ فیسہِ ہُنٛد۔ وۄنۍ بچو باٹم، تُہۍ وٕچھِو بیٹا پانے، it is in the shape of rectangle۔ یعنی اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ بہٕ ہسا کَڑٕ وۄنۍ ایریا کَمیُک، یعنی area of bottom, area of bottom surface, area of bottom surface۔ یہِ ایریا آف باٹم سرفیس کتھ آسہِ برابر؟ Length into breadth. یہِ لینگتھ کۭژاہ چھِ بیٹا اتٮ۪ن؟ یعنی گۄڈٕ وٕچھِو تُہۍ بیٹا لینگتھ کۭژاہ چھِ، that is 1.5 into breadth کۭژاہ چھِ بیٹا؟ 1.25۔ Keep in mind. یعنی لینگتھ کۭژاہ چھِ؟ 1.5، برٛیڈتھ کۭژاہ چھِ؟ 1.25۔ ہاں بیٹا، ییٚمہِ ساتہٕ تُہۍ یہِ سِمپلِفاے کٔرِوُن، یعنی ییٚمہِ ساتہٕ بہٕ یہِ بیٹا سِمپلِفاے کرن، سِمپلِفاے کٔرِتھ کوٗتاہ نیرِ یہِ؟ یہِ ہسا نیرِ 1.875 metre square. Keep in mind. یعنی گۄڈٕ کیٛاہ کٔر مےٚ بیٹا کٲم؟ گۄڈٕ کوٚڑ مےٚ ژورن فیسن ہُنٛد ایریا، سُہ درٛاو 3.575۔ سر، فارمولا کۄس کٔروٕ؟ مےٚ ووٚن نا تۄہہِ بیٹا ییٚمہِ برٛونٛہمِس لیکچرس منٛز تہِ، یعنی ییٚمہِ باٹمُک کِتھ پٲٹھۍ کرٕ بہٕ بیٹا ایریا کِتھ پٲٹھۍ، یعنی یُس زن یہِ ژورن فیسن ہُنٛد ایریا چھُ، یعنی ژورن فیسن ہُنٛد ایریا کِتھ پٲٹھۍ کرٕ بہٕ بیٹا ڈِٹرماین۔ یعنی کٔروٕڈ سرفیس ایریا یا لیٹرل سرفیس ایریا، ییٚتٮ۪ن اگر تُہۍ بیٹا یہِ تہِ نِیِو، یعنی گۄڈٕ کوٚڑ مےٚ ژورن ہُنٛد، یعنی 1، 1، 2، 3، 4۔ وۄنۍ کیٛاہ بیٹا، یُس یہِ ٹاپ چھُ، ٹاپ چھُ اوپُن، اتھ چھُنہٕ بیٹا، یعنی امہِ خٲطرٕ چھُنہٕ مےٚ شیٖٹ استعمال کرُن کینٛہہ۔ وۄنۍ بچو بیٹا امیُک bottom, that is in the shape of rectangle، یعنی امیُک ایریا کوٚڑ مےٚ لینگتھ اِنٹُو برٛیڈتھ۔ وۄنۍ کیٛاہ کرٕ بہٕ بیٹا کٲم؟ مےٚ چھُنہ ونان یہِ، ژٕ وَن سا، یعنی شیٖٹُک ایریا یُس زن چھُ، سُہ کوٗتاہ آسہِ؟ أسۍ کرو یِمن دۄنوٕنی ایریاہن سم، یعنی تیوٗتاہ لگہِ، یعنی تیوٗتاہ آسہِ امہِ شیٖٹُک ایریا۔ تیٚلہِ کیٛاہ کرٕ بہٕ بیٹا وۄنۍ امہِ پتہٕ کٲم؟ امہِ پتہٕ کرٕ بہٕ بیٹا کٲم وۄنۍ، یعنی بہٕ ہسا وٕچھِ وۄنۍ کُل کوٗتاہ شیٖٹ گوٚو امہِ خٲطرٕ، یعنی کوٗتاہ شیٖٹ لگہِ مےٚ، امہِ شیٖٹُک ایریا کوٗتاہ آسہِ۔ ہاں بیٹا، بہٕ کیٛاہ لیکھٕ تیٚلہِ؟ بہٕ لیکھٕ نا تیٚلہِ ٹوٹل ایریا یُس زن چھُ، یعنی یُس زن بیٹا یہِ ٹوٹل ایریا چھُ، ہاں، یا وَنو یِتھ پٲٹھۍ تہِ بیٹا، اَتٮ۪ن ہٮ۪کو یِتھ پٲٹھۍ تہِ لیکھِتھ، یعنی area of the sheet required for making the box۔ یِتھ پٲٹھۍ تہِ ہٮ۪کو بیٹا لیکھِتھ، یعنی یِتھ پٲٹھۍ تہِ ہٮ۪کو لیکھِتھ کیٛاہ؟ Required sheet, رِکوایٲرڈ شیٖٹ، رِکوایٲرڈ شیٖٹ، رِکوایٲرڈ شیٖٹ، یا یِتھ پٲٹھۍ تہِ ہٮ۪کو بیٹا لیکھِتھ، area of sheet, area of sheet, area of sheet, area of sheet required for making the box، یُس زَن یہِ بیٹا یہِ بۄکُس چھُ، سُہ کَتھ آسہِ برابر؟ اَکھ گوٚو لیٹرل سرفیس ایریا، پلس گوٚوُس بیٹا area of bottom, area of bottom surface. Keep in mind، یعنی لیٹرل سرفیس ایریا کوٚر تۄہہِ بیٹا گۄڈَے، یعنی یِمن ژورن فیسن ہُنٛد ایریا۔ مےٚ ووٚن تۄہہِ، یعنی انٹروڈکشن پارٹس منٛز لیٹرل سرفیس ایریا معنی گوٚو ٹاپ تہٕ باٹمہٕ ورٲے، یعنی یِم زن یِم ژور فیسز بیٹا آسن، یِمنٕے ہُنٛد ایریا۔ یعنی بیٹا اکھ گٔے یہِ فیس، یہِ فیس، بیٛاکھ گٔے بیٹا یہِ فیس، بیٛاکھ گٔے یۄس زن یعنی یہِ فیس چھِ بیٹا۔ ہاں، یعنی ژورن فیسن ہُنٛد ایریا پلس کرس area of bottom, that is in the shape of کیٛاہ؟ یعنی ریکٹینگل۔ یُس زن لیٹرل سرفیس ایریا، یعنی یُس زن ژورن فیسن ہُنٛد بیٹا تۄہہِ ایریا درٛاو، سُہ کوٗتاہ درٛاو؟ سُہ ہسا درٛاو، سُہ درٛاو بیٹا تۄہہِ 3.575، 3.575۔ پلس کوٗتاہ درٛاو؟ ایریا آف باٹم سرفیس یُس مےٚ بیٹا امہِ برونٛہہ کوٚر ڈِٹرماین، سُہ کوٗتاہ گوٚو مےٚ بیٹا گیٹ؟ 1.875، 1.875۔ ہم بیٹا، ییٚمہِ ساتہٕ تُہۍ یتھ ایڈ کٔرِو، یعنی ایڈ کٔرِتھ کوٗتاہ نیرِ یہِ؟ ایڈ کٔرِتھ چھُ یہِ بیٹا نیران، یعنی ییٚمہِ ساتہٕ یِمن ایڈ کرو بیٹا، ایڈ کٔرِتھ کوٗتاہ نیرِ یہِ؟ یہِ ہسا نیرِ 5.45 میٖٹر سُکیر۔ یعنی بیٹا، ییٚمہِ ساتہٕ بہٕ یِمن ایڈ کرٕ، بہٕ گوٚو بیٹا، یوٗتاہ چھُ مےٚ اتھ لگان، یعنی یُس زن یِم شیٖٹُک ایریا چھُ، سُہ چھُ 5.45۔ یعنی بیٹا، سُہ کوٗتاہ چھُ؟ سُہ ہسا چھُ 5.45 میٖٹر سُکیر۔ مگر دوٚیِم پارٹ تہِ چھِ أتھۍ ونان، أتھۍ سۭتۍ کران question, the cost of sheet for it, if a sheet measuring 1 meter square costs Rs 20۔ ہاں بیٹا، بہٕ تارٕ تۄہہِ فِکرِ ییٚتٮ۪ن، سِمپل کوسچن چھُ بیٹا۔ یعنی وۄنۍ تھوٚو تۄہہِ یاد، یُس زن ایریا آف شیٖٹ چھُ، یعنی بیٹا یوٗتاہ لگہِ مےٚ اتھ شیٖٹ، یُس زن امہِ شیٖٹُک ایریا چھُ، سُہ چھُ بیٹا یوٗتاہ۔ چلو بیٹا، مےٚ پیوٚو وۄنۍ یہِ شیٖٹ انُن مٔلۍ۔ ہاں، بہٕ ونہٕ أمِس دُکاندارس، أمِس دُکاندارس دوٚپ مےٚ، دِ سا ژٕ یہِ، یعنی یُس زن مےٚ اتھ یہِ شیٖٹ لگہِ، مےٚ دِ سا ژٕ۔ مگر أمۍ دوٚپ اورے، دوٚپُن، 1 میٖٹر سُکیر دِمے بہٕ 20 رۄپین۔ یعنی 1 میٖٹر سُکیر یۄس زن تمِچ ریٹ چھِ بیٹا، سۄ کۭژاہ چھِ؟ سۄ چھِ یعنی RS 20، یعنی سُہ کۭتِس یی بیٹا؟ 20 رۄپین یی 1 میٖٹر سُکیر یُس زن امیُک چھُ، سُہ چھُ 20 رۄپین۔ مگر بہٕ ونہٕ نا وۄنۍ مےٚ کۭژاہ رۄپیہِ چھِ أمِس تیٚلہِ بیٹا دِنۍ؟ گوٚو مےٚ کوٗتاہ چھُ اَنُن؟ 5.45۔ یِتھ پٲٹھۍ تہِ ونان چھِ بیٹا، اکھ مارکر چھِ 5 رۄپین، 10 مارکر کۭتِس یِن؟ 5 اِنٹُو 10۔ یِتھے پٲٹھۍ 1 میٖٹر سُکیر چھِ 20 رۄپین، ہے مےٚ ہسا چھُ یوٗتاہ اَنُن، مےٚ کۭتِس یی تیٚلہِ؟ بہٕ کرٕ نا یتھ تیٚلہِ اِنٹُو بیٹا کوٗتاہ؟ یعنی بہٕ ہسا کرٕ اتھ بیٹا کوٗتاہ؟ 20۔ یعنی ییٚتٮ۪ن ہیٚکِو نہٕ تُہۍ بیٹا یِتھ پٲٹھۍ تہِ لیکھِتھ، یۄس زن ریٹ چھِ، ریٹ کۭژاہ چھِ بیٹا؟ یعنی بیٹا یۄس زن ریٹ چھِ، ریٹ ہسا چھِ RS 20 پٔر میٖٹر سُکیر۔ تیٚلہِ ونہٕ نا بہٕ بیٹا، یُس زن مےٚ ٹوٹل کاسٹ آسہِ امیُک، یعنی یُس زن امہِ پلاسٹک شیٖٹُک کاسٹ چھُ، یعنی یُس زن کاسٹ آف پلاسٹک شیٖٹ چھُ بیٹا، یعنی مےٚ کۭژاہ چھِ تیٚلہِ أمِس بیٹا رۄپیہِ دِنہِ، یعنی مےٚ کوٗتاہ چھُ أمِس تیٚلہِ بیٹا ایماوُنٛٹ دیُن، سُہ کوٗتاہ یی تیٚلہِ؟ مےٚ چھُ 1 میٖٹر سُکیر چھُ 20 رۄپیَن، مےٚ چھُ یوٗتاہ اَنُن، بہٕ کَرٕ نا بیٹا تیٚلہِ اَتھ یعنی اِنٹُو 20، یعنی بیٹا بہٕ کیٛاہ کَرٕ؟ بہٕ کَرٕ نا تیٚلہِ 5.45 اِنٹُو کوٗتاہ کَرٕ بہٕ بیٹا؟ اِنٹُو کَرٕ 20، یعنی یَتھ اِنٹُو کٔرِتھ کوٗتاہ یی مےٚ بیٹا؟ سُے چھُ یِوان، ییٚمہِ ساتہٕ تُہۍ بیٹا یَتھ اِنٹُو کٔرِو، یہِ ہسا بَنہِ 109 رۄپیہِ۔ یعنی یُس زَن اَمیُک شیٖٹُک، یُس زَن تۄہہِ گۄڈٕ کوٚروٕ، ہے شیٖٹ کوٗتاہ لَگٮ۪س؟ سُہ ہسا چھُس لَگان یوٗتاہ۔ ہے 1 میٖٹر سُکیر چھِ 20 رۄپیَن، ہے یوٗتاہ کۭتِس یی تیٚلہِ؟ اِنٹُو کوٚر مےٚ بیٹا 20، تِم گٔے بیٹا یعنی 109 رۄپیَن یُس ہسا آسہِ، یعنی یُس زَن یہِ شیٖٹ چھُ، یُس زَن اَمیُک کاسٹ چھُ بیٹا، سُہ کوٗتاہ ہسا آسہِ؟ سُہ ہسا آسہِ 109 رۄپیہِ۔ ہاں بیٹا، یِتھ پٲٹھۍ گوٚو یہِ بیٹا یہِ کوسچن۔